نیوز 18 جموں کشمیر لداخ ہماچل تہد خیر مقدم بس منیر حسین ہورا آج کرو کت ایگریکلچرچ یت پہ زن مختلف اس ایگریکلچر ڈپارٹمنٹ مختلف کسان خطر مختلف سکیم متعارف کر تمن جانکاری دن تو یوتا زرکار مختلف سکیم متعارف کرت پہ کسان خطر اس فائدہ واتن تم خطر کسان یم گڈنیت تم سی نابلد آسان مگر ڈپارٹمنٹ کوشش کران زمن ان وقتن فوقتن تم جانکاری دن تم گھن تم سی آگاہ تو تم تلن تم سکیمن ہند فائدہ تو اس تمن پن پروڈکشن آسان تر من ہن تم زیادہ کھت زیادہ سہ پروڈکشن سہ زیادہ کھت زیادہ سہ پیداوار حاصل کرت تو اس سی یتس گڈنیتھ یت کسان بھائی چھ تمن ست کرو کت گڈنیت مقبول صاحب ونیو ام پروگرام حوالہ کیا کیا پروگرام جانکاری تہ ملان تو کوتا فائدہ ملان منیر صاحب تہد سٹھا شکریہ تہ یور تو یم جانکاری یہ کیمپ ایگریکلچر ڈپارٹمنٹ طرف یا زن ات من باقی ڈپارٹمنٹ ایگریکلچر ہارٹیکلچر فشریز سیریکلچر اینمل ہسبینڈری شیپ تمام ڈپارٹمنٹن ہند آفسر آج آئے اس یور رات پہ رات دوست یہ آج تیم وون کہ ایگریکلچر یا باقی سارے ڈپارٹمنٹن رلیٹڈ زن سکیم اکس زمیندار سند خطر یم سی زن سہ پن روزگار ہی کمائت چاہے سہ ژھاول تیر گپن یا سا یہ گاڈ یا پولٹری یا گاڈ یم چیز ہے سو پن روزگار کماؤن خطر کمپ ورمنگ کمپوز یا ات من مشروم کلیکٹیوٹی زن وپداوان یا زن بہترین مارکیٹ ونکینس یمو دس تمہ زانکاری کہ کم سکیم کوتا گورنمنٹ تات من سبسڈی دیوان کملین زمیندارن یم سیتن تم پن پان ہیکن ایمپاور کرت پن روزگار ہیکن کرت ہم کھت زیادہ یہ زن تم مثال کے طور پر یمو ون اسہ تھال کت کن واوین تھال کت کن رونن تمچ زانکاری دس ایگریکلچر ڈپارٹمنٹ والو ہارٹیکلچر والو وون کہ اس زن تھی شڈول دمو سپرے شڈول زاس تروہ سہ دک اس یت سارے یت پہ زن مطمئن گئی وونک کس دوا کم سات گڑائی کت کن کریں تو شاخ تراشی کت کن کریں تو سیری کلچر ڈپارٹمنٹک افسر تمو وون کہ اس زن قلم کشی ات من کوتا فائدہ تھی کرو کوشش تھی زینو ات من پوسہ بہن کلون کوتا بہن کلو ہور کوتا یعنی تم تمام جانکاری زن اکس زمیندارس آس گس تم آئی ات من گورنمنٹن کور یہ بہترین پروگرام ترین دہن ہند گامس من یہ گو اصل پاٹھ کہ یت کن زن بیک ٹو ولیج رورل ڈیولپمنٹ اس یت من تمام ڈپارٹمنٹ آئے تتھے کن آئی یہ سیکٹریٹ ونکینس پنچایتس من بلاک ہور شیر آباد کس پنچایت گوم احمد پوریس من بحثیت سرپنچ چھس بہ ایل جی انتظامی تو پنچایتی راج یونین گورنمنٹ زن ڈپارٹمنٹ تہد شکریہ ادا کران کہ تمو کور یہ پہل تو اس ام خطر کسان بھائی ونو کوتا فائدہ مول تو آج اس جانکاری جناب بس شکریہ کران گوڈ سرپنچ صاحب بی باقی ڈپارٹمنٹن ہند یور آئی یمو سانہ خطر سکیم کھوج مز مثلاً تیر گپن یا گو ثاول مثلاً ماش تلری تو بیس یہ سا کیا باقی اخراجات یمو ہوں کت کن کیا کر تو باقی تھی خوش آج ہوا بس خوش یت ایگریکلچر نمائندے افسران ون کیا تہد پروگرام روزان امن کسان بائن خطر تاکہ امن یہ وقتس پہ یہ جانکاری دن تاکہ ہیکن تمن سکیمن ہند فائدہ دیکھیے سب سے پہلے میں یہ بتا دوں اچھا زن اس چونکہ گڈنیت ون بہ یہ کہ سٹھا شکر گزار یہ لوکن ہند یم زن آئی سون پروگرام یا زن ناؤ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام یمک آج دوم دہ زن ام بوزنے آئی یت من زن ستو ڈپارٹمنٹو تقریباً شرکت کر تو یت من اس یہ مقصد کہ اس ونو یمن یم زن اس مختلف سکیم مختلف ڈپارٹمنٹن یم ونو اس کت پہ کیا تو بی کرو اس کم بی ونو اس یمن کہ اس زن یہ حال ہی پروگرام ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام آو یت من زن پانچ ساس تروہ کرور روپیہ مشکس آئی تھونا یہ زن یو ٹی گورنمنٹن کور یم سن لیفٹنٹ گورنر منوج سنہا سندس صدارت من کہ مقصد اس یم پروگرام یہ کہ ایمپلائمنٹ جنریشن گھہ تو امن دمو اس یم سکیم یم من زن سبسڈی مختلف ڈپارٹمنٹ طرف تاکہ ایمپلائمنٹ جنریشن گھہ امن دمو اس امیک حوالہ کت پہ کیا پروگرام تو
أتھ سلسلس مز جمع گمت آز لوگ سٹھا لوگ آئے یت مزہ پروگرام مز شرکت کر تو اکہ دیت پریت کن ڈپارٹمنٹ اس رپرزنٹیٹو اس تمو ون پان پانے سکیم زن یت پروگرامس مز شامل تمو ون پان پانے ساروی ون سکیم ایگریکلچر ون پن ہارٹیکلچر ون پن یت پہ سری کلچر باقی لوگ گئے سٹھا خوش تو تمو ون آو اس ان شاء اللہ رحمٰن یہ کرو یت مز شمولیت تو اس نمو یت مز بھرپور حصہ پگہ تین ان شاء اللہ رحمٰن ناظرین تہ بوزو یت پہ زن یمو جانکاری دز آج یت اس یہ ایگریکلچر یا باقی ڈپارٹمنٹ مختلف کسان یم چھ یا مقامی لوگ چھ تمن سرکار چھ سرکارچ کوشش ہمیشہ یہ آسان زی مختلف سکیم ین متعارف کرن تم ین بارسس انن تہ تم پتہ کسانن گژھہ تمیک فائدہ ملن تہ یت پہ زن اس وچھان چھ ونکس چھ ہائبرڈ پروڈکشن چھ یوان یعنی برونہ کن انن تہ تمیک فائدہ تہ چھ یوان یمن کسانن یت پہ آج یت چاہے ایگریکلچر یا باقی ڈپارٹمنٹس ہسن نمائندہ ہسن آمت تمو دز الگ الگ یمن کسانن پن زانکاری کت پہ ہوں تھی سکیمن ہند فائدہ تلت تو کت پہ ہوں تھی زیادہ زیادہ پن پیداوار سہ ہوں تھی حاصل کرت وپدت ہوں تو زیادہ زیادہ پیداوار سر ہن پن روزگار تمائت تو پن پوس تکن کمائت تو اس کرو امید کسان کران رہنما خطوط آئی ون تم پہ کران عمل تو تم ہند فائدہ تلان تو ضرورت امی کتن ات پہ گھن بار بار یعنی جانکاری پروگرام گھن منعقد کرنے تاکہ کسان ان ہر وقت آگاہ کر دیو بیس شمارس نا اجازت آداب گراؤنڈ زیرو پروگرامس مجھے تہد خیر مقدم ازکس گراؤنڈ زیرو پروگرامس مز کرو کت اس بنڈپور ڈرینیج سسٹم سے یم سات یہ روز پیوان بنڈپور مارکیٹ سہلاب یا تو ٹارگیٹ لکھ کر میونسپل کونسل بنڈپور سے مینٹین ہاں بنڈپور ڈرینیج سسٹم کرت کی بنڈپور ڈرینیج سسٹم کس حوال تو ات کس کر مینٹین امچ ریپیرنگ کس کر ام باپت کت کرنے خطر سے موجود میونسپل کونسل بنڈپور صدر بشارت حسین نجار صاحب اس پرسو امن اس بنڈپور ڈرینیج سسٹم یہ کس حوال تو صحت صفائی کس ذمہ داری تو اس فیل گسان امی ذمہ داری کس پہ کرو عائد تو ولی وچو بشارت حسین نجار صاحب کیا ونان بشارت صاحب کھین رت وی رود پہ مسلسل کشیر مز تو رود پہ بنڈپور ٹاؤن ڈرینیج سسٹم فیل گسان اونگش وتھا میونسپلٹی پہ تو اگر اس کت کرو اس بنڈپور ڈرینیج سسٹم یہ پہ تہد کن شارٹ چونکہ یم سات بنڈپور کت کرو بنڈپور قصب کت کرو بنڈپور قصبس من اس ڈرینیج معاملہ یہ ڈرینیج سسٹم اس ون پہ وری کی دہ پہ یہ اس آر این بی محکم ات سور وچان گراوان اس سی محکم چونکہ یہ پہ میونسپل کونسل بانڈی پورک رول خالی امی صفائی چونکہ یم سات اس ٹاؤن ڈرینیج پلان بنیاو میونسی ٹین اوورس من بنیاو سہ چونکہ آر این بی کن لیت و لال گو کہ تمو ہوں بر وقت تمیک ڈی پی آر بنائت کہین یم سبب سہ دون پانچ کروڑ روپے لیپس گو سہ گو لینگویجس من چونکہ اس کر بی ایفٹس قائم آج اس بی اس انو رات گئی اس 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 کوشش کران اس کہ اس کرو بی تو پونس آئی واپس اور تات سلسلس من اس ٹاؤنک ڈرینیج معاملہ یت من اس معمولی روز پی تو سرسی مارکیٹس آبی یوت آب آ تو ات سلسلس من اس لو پروگرام دون ٹور پانچ کروڑ روپیے سہ گھر ات پہ یوٹلائز تر من آر این بی یوک اہم رول بنان اور آر این بی بنائے ات پروگرام آر این بی بنائے ات یہ ایسٹیمیٹ آر این بی کر یہ سوری کی پونس آسان سن چونکہ یہ لکن ہند عام لک سوری ٹھکان میونسپل کونسل بانڈی پورہ سی پہ یل زن وچان کہ اس میونسپل لمٹن من کہ اریگیشن کنالس یت من نو پور سائڈ یت من اس مارکیٹس من یا یت من پلانس من اس اریگیشن کنالس تم اریگیشن کنال آز اریگیشن ڈپارٹمنٹ تر کن کہیں زون دان نہ تم صفائی کر نہ تر کن تم وچھانی برہ مرب آ تو مرب اس پہ وچان کن جائے ماں تھوپ آمت یا سن ڈرین ماں کن جائے گمت بند تم تمی بر وقت تر کاروائی کر تو سہ دور گسان مگر وال پہ وچ اس بنڈپورس من کہ چاہے سہ آر این بی محکم اسا یا اریگیشن محکم اسا تمو سور ٹھک ٹھور ٹھکمت میونسپل کونسل بانڈی پورہ پہ چونکہ میونسپل کونسل بانڈی پورہ ورکنگ ایجنسی کی میونسپل کونسل بانڈی پورہ کم ڈرین صفائی تو سترائی کریں چونکہ یم سات وچان ہاشی مسجد سائڈ یم سات تت وچان کتہ غلاظت تک جمع گمت تک اور سہ غلاظت دور کر مینٹین تھوچ اریگیشن محکمچ اور اس کر تری پھر تر صفائی اگر سہ آب
ڈایوٲٹ گژھِ ہے مارکیٹس کُن. یِم أسۍ مارکیٹ وٕچھان چھِ ڈرین بلاک گٔمژٕ تِم گژھان نہٕ بلاک کینٛہہ. تۄہہِ اَسہِ اوس تٔتسٕے ییٚمہِ ساتہٕ اَسہِ اوترٕ گُلشن چوکس منٛز سۄ ڈرین کٔر صاف, کوتاہ بلاے درٛاو تٔمۍ ڈرینہِ منٛز, اور سُہ ڈرین ٲس صاف کَرٕنۍ, سُہ ڈرینُک مینٹینَنس اوس اِرِگیشن ڈِپاٹمنٹس کَرُن. یُس تۄہہِ اوترٕ صورتحال بنڈپوٗر گُلشن چوکس منٛز پٲدٕ گوٚو, تہٕ اکھ گٔے سِمپٕل صفٲیی کَرٕنۍ کہِ تُہٕنٛدۍ نفر, بیٛاکھ گوٚو تۄہہِ چھُو مِشیٖنری تہِ پیٚوان اِنوالو کَرٕنۍ, واریاہ اِفٲٹٕس چھِ تۄہہِ پیٚوان کَرٕنۍ, تہٕ تۄہہِ چھُوا کاپریشن میلان آر اینٛڈ بی کِنہٕ نہ یہِ چھُ سورُے کارُن تۄہہِ حوالہٕ گوٚمُت؟ وٕچھ حظ, آر اینٛڈ بی طرفہٕ چھِنہٕ اَسہِ کٕہٕنۍ کاپریشن میلان. یُس اَسہِ تَتہِ صفٲیی کَرٕنۍ سُہ ڈرین, سُہ چھُ انڈر گرٛاوُنٛڈ ڈرین. چوٗنٛکہِ انڈر گرٛاوُنٛڈ ڈرینہِ منٛز سون سیٖپر وَسُن, تَتہِ صفٲیی کَرٕنۍ, بہٕ چھُس تَتھ سیٖپرَس سلوٗٹ کَران. اور ییٚمہِ ساتہٕ مےٚ ووٚن یہِ وِزِ ووٚن مےٚ آر اینٛڈ بی یَس, مےٚ ووٚن ایٚگزیکٹ آر اینٛڈ بی یَس تہِ کہِ اَسہِ سۭتۍ چھِ ٹاونَس منٛز کینٛہہ تِم نٲرۍ سی سی پایپہٕ, تِم سی سی پایپہٕ یِم اَسہِ گٔمٕژ چھِ بٕلاک, اور تِم بٕلاک ہَسا چھِ تَمیُک یُس سی سی پایپہٕ لَگہِ تِم لَگہِ آر اینٛڈ بی یَن, اور آر اینٛڈ بی یَن پٮ۪ٹھ ترٛوومُت اَتھ میڈَم. اور اگر أسۍ میڈَم ژَٹو, اگر أسۍ تِم نٲرۍ کَڑو, اَسہِ پٮ۪ٹھ یی جُرمانہٕ عٲید کَرنہٕ. چوٗنٛکہِ مےٚ ووٚن وِزِ آر اینٛڈ بی ایٚگزیکٹَس, تُہۍ سوٗزِو حظ پَنُن جے ای صٲب, سُہ حظ بَناوِ ایسٹِمیٹ, تِم نٲرۍ حظ کَڑہوکھ نٮ۪بر تاکہِ یہِ بٕلاکیج گژھِ نہٕ کِہیٖنۍ, اَتھ حظ بَناوو کَلوَٹ ٹایپَس پٮ۪ٹھ اَکھ کَلوَٹ تاکہِ آب نیرِ تہٕ بٕلاک گژھِ ہے نہٕ کِہیٖنۍ. مگر تِمو دیُت نہٕ تَتھ کُن زوٚن کینٛہہ, حالانکہِ مےٚ ووٚن تِمَن تُہۍ دِیِو ایسٹِمیٹ, پَتہٕ فَنڈٕس پرٛووایڈ کَرٕنۍ کہِ میٛٲنۍ کہٕ بہٕ کَتہِ اَنہٕ کیٛاہ اَنہٕ, مگر وٕنِس تانۍ گوٚو نہٕ سُہ, تِم کوٚر نہٕ تِمو جے ای صٲبو تَتھ پٮ۪ٹھ کانٛہہ تہِ غور. فیوٗچَر پٕلانِنٛگ چھا کہِ ٹاوُن ڈرٛینیج سِسٹَم گژھِ وۄنۍ ٹھیٖک؟ اَسہِ چھِ اوترٕ تہِ ٲس اَسہِ ڈی سی صٲبَس سۭتۍ مِٹِنٛگ یِم اَسہِ ٹاوُن ڈرٛینیج سِسٹَمَس مُتعلِق, اور ٹاوُن ڈرٛینیج سِسٹَمَس مُتعلِق چھِ أسۍ اَکھ روڈ میپ بَناوان کہِ یہِ کِتھ کٔنۍ گژھِ, اَمیُک آوُٹ لیٹ کَپٲرۍ گژھِ, تَتھ منٛز اوس اِرِگیشَن تہِ, تَتھ منٛز اوس آر اینٛڈ بی تہِ, تَتھ منٛز اَسہِ سِول سوسایٹی ہِنٛدۍ کینٛہہ ذِمہٕ دار تہِ أنۍمٕتۍ, ٹرٛیڈٲرٕس فیڈریشن کینٛہہ ذِمہٕ دار تہِ أنۍمٕتۍ, یَتھ منٛز اَسہِ حتمی طور أکِس ہَفتَس اَندَر اَندَر ووٚن ڈی سی صٲبَن ایز این آر اینٛڈ بی یَس کہِ تُہۍ کٔرِو سُہ حظ کَنسَلٹ اَکھ یُس اَسہِ سورُے اَتھ یہِ روڈ میپ دی بَنٲیِتھ, اور تاکہِ أسۍ ہٮ۪کو اَتھ بارَس منٛز قبلَس برونٛٹھٕے ٹٮ۪نڈَر کٔڑِتھ تاکہِ آیِندٕ روزِ ہے نہٕ یہِ شِکایت اَسہِ بَنڈپوٗرِس منٛز کِہیٖنۍ حظ. ییٚمہِ ساتہٕ ٹاوُن ڈرٛینیج سِسٹَم اَتھ رِپیرِنٛگ چھِ گژھان یا بیٚیہِ کانٛہہ آر اینٛڈ بی چھا تُہۍ اعتمادَس منٛز نِوان کہِ یِم چھِ آنِٹَس اون کَران تہٕ پَتہٕ چھِ آسان سورُے لاسَس تۄہہِ کَرُن؟ وٕچھ حظ, اَفسوٗسُک مُقام چھِ یہِ چیٖز کہِ آر اینٛڈ بی ییٚمہِ ساتہٕ ٹاونَس منٛز کانٛہہ کٲم چھِ دَرِ دَس نِوان, تہٕ آر اینٛڈ بی یِکۍ اہلکار چھِنہٕ اَسہِ اَتھ مُتعلِق کٕہٕنۍ تہِ معلوٗمات فراہم کَران, اور نہ چھِ سُہ اَسہِ اعتمادَس منٛز نِوان, چاہے أسۍ تہِ ہٮ۪کہٕ ہاو تِمَن ؤنِتھ کہِ صحیح صورتحال کیٛاہ چھِ. تِکیٛازِ ییٚمہِ ساتہٕ أسۍ ڈرٛینیج سِسٹَم وٕچھان چھِ بَنڈپوٗریُک, یہِ ڈرٛینیج سِسٹَم چھِ سورُے ہُتہِ گژھان گاڈَر کۄلہِ منٛز, اور ییٚمہِ ساتہٕ گاڈَر کۄلہِ ہٕنٛز حالت أسۍ وٕچھان چھِ, سُہ گاڈَر کۄل چھِ بٔرِتھ آمٕژ, گاڈَر کۄل چھِ بٔرِتھ آمٕژ, اور ییٚمہِ ساتہٕ گاڈَر کۄل بٔرِتھ آیہِ, گاڈَر کۄلہِ چھِنہٕ وٕنِس تانۍ ڈِسَلٹِنٛگ تہِ گٔمٕژ کِہیٖنۍ, اور گاڈَر کۄلہِ چھِنہٕ وٕنِس تانۍ والِنٛگ تہِ گٔمٕژ کِہیٖنۍ. ییٚلہِ زَن مےٚ پٕلانَس منٛز تھایو 50 لَچھ رۄپیہِ ٲسۍ مےٚ أنۍمٕتۍ گاڈَر کۄلہِ ڈِسَلٹِنٛگ تہٕ گاڈَر کۄل والِنٛگ خٲطرٕ, مگر اَفسوٗسُک مُقام چھِ کہِ اِرِگیشَن یِم جے ای صٲب ٲسۍ تہٕ تِمو ہیٚوک نہٕ بَرٕ وقت تَمیُک ایسٹِمیٹ بَنٲیِتھ کِہیٖنۍ, ییٚمہِ سببہٕ تِم پونٛسہٕ ہیٚکہِ نہٕ یوٗٹِلایز گٔژھِتھ کِہیٖنۍ حظ. اور یُس مےٚ آیِندٕ پٕلان چھِ, آیِندٕ پٕلانَس منٛز چھُ مےٚ بیٚیہِ اَتھ تھوٚومُت اِرِگیشَن کَنال خٲطرٕ, تاکہِ اگر یُس یہِ ٹاونُک یہِ سورُے آب وَسہِ, یہِ آب سورُے وَسہِ, یہِ وَسہِ اِرِگیشَن کَنالَس منٛز, اور یہِ اِرِگیشَن کَنال چھِ گاڈَر کۄل, اور ییٚمہِ ساتہٕ گاڈَر کۄل سِپٕل صاف آسہِ, یہِ گاڈَر کۄل ٹھیٖک آسہِ, اَسہِ یی نہٕ بٕتھِ کانٛہہ ڈرٛینہِ منٛز کانٛہہ رُکاوَٹ کِہیٖنۍ, اور یہِ آب تہِ نیرِ, یہِ ڈرٛینہِ ہُنٛد ژھۄٹھ تہِ نیرِ. یِم ٲسۍ مُنسِپل کونسل بنڈپورِکۍ صدر بشار حُسین نجار صٲب. اُہُنٛد وَنُن اوس یُس یہِ ٹاونُک سورُے ڈرٛینیج سِسٹَم چھُ یہِ چھُ آر اینٛڈ بی یُک, اُہٕنٛز کٲم چھِ صرف اَتھ صفٲیی کَرٕنۍ. یِمو ووٚن یہِ تہِ کہِ ییٚمہِ ساتہٕ ڈرٛینیج سِسٹَمَس مینٹینَنس چھِ آسان کَرٕنۍ یا کینٛہہ رِپیرِنٛگ چھِ آسان کَرٕنۍ, تَمہِ ساتہٕ چھِنہٕ یِمَن اعتمادَس منٛز یِوان نِنہٕ کینٛہہ, تہٕ یِمو تھوٚو یہِ اُمید زِ اَسہِ ہَسا کٔر ریٖسنٛٹلی ڈی سی صٲبَس سۭتۍ میٖٹِنٛگ, تہٕ یُس بنڈپوریُک ڈرٛینیج سِسٹَم چھُ یہِ گژھِ اِنشاء اللہ جلدی ٹھیٖک. نیوز 18 جموں کشمیر بابت وہ بنڈپورِ پٮ۪ٹھ محمد سعید. راجستھان کے میڈیکل ٹیچرس نے حکومت کے خلاف مورچہ کھول دیا ہے. راجستھان میڈیکل ٹیچرس ایسوسی ایشن نے نیوز 18 جموں کشمیر لداخ تہ ہماچلس منز تہند خیر مقدم تہ بہس تہند میزبان سعید منظور. آج چھ اسہ موجود پامپرس منز. اوترے کر ایل جی انتظامیہن اکھ آلو نامی گٲڑۍ لانچ, یوس گٲڑۍ گام پتہ گام پھیران چھ تہ کسانن منز چھ اویرنیس کران. یہ چھ ایٚگرِکَلچَر ہالِسٹِک ڈیٚولَپمیٚنٛٹ پرٛوگرامَس تحت یہِ پرٛوگرام چَلان, تہٕ اَسہِ سۭتۍ چھِ کِسان بورڈ مٮ۪مبَر اِرشاد احمد موٗجوٗد. یِمَن سۭتۍ کَرو کَتھ, یِم وَنَن یہِ پرٛوگرام یُس چھُ تہٕ اَمہِ سۭتۍ کوٗتاہ فٲیدٕ واتہِ کِسانَن. اِرشاد صٲب, خٲر مقدم چھُ تُہُنٛد سٲنِس یَتھ پرٛوگرامَس منٛز. تُہۍ ؤنۍتو مےٚ, یُس یہِ ایٚگرِکَلچَر ہالِسٹِک ڈیٚولَپمیٚنٛٹ پرٛوگرام چھُ, یہِ پرٛوگرام چھُ کیٛاہ, تہٕ بیٚیہِ ٲس اوترٕ گٲڑۍ لانٛچ گٔے آلو, تہٕ اَمہِ سۭتۍ کیٛاہ فٲیدٕ یی کِسانَن؟
شکریہ. مے چھ ناو ارشاد احمد ڈار، مے چھ تعلق ڈسٹرک پلوامس تہ بہ چھس کسان ایڈوائزری بورڈس ممبر. تہ گوڈ چھس بہ فارمر ہند طرف تہ بالخصوص پنہ طرف مبارک کران ایل جی ایڈمنسٹریشن انتظامس کہ یتھ تمو یتھ مشن بنو ایگریکلچر ہالسٹک ڈیولپمنٹ مشن. ات مشنس تحت ان واجن پانچن ورین قریب 5,30,000 روپیے کرن زمیندارس پہ خرچ. تو ون اصل کت زن یہ ونکس ات مجھ گڈ آئی افسرن ٹریننگ دن پتہ آئی سب افسرن ٹریننگ دن تو زمیندار رجسٹریشن کرنے ٹریننگ دن تہند پنچایتن پہ. تو ات پروگرامس تھوک ناؤ کسان سمپرک ابھیان. ات دوران تل بیاکھ قدم اصل ٹرانسپیرنٹ قدم ایل جی انتظامیہن. تہ وچھمت پان تہ زانان کہ یس زن ایڈیشنل چیف سیکرٹرین اکس گاڑی جن ہت روانہ کر پریت کن ڈسٹرک خاطر گسا گاڑی تک تھوک ناؤ آلو. آلو تھوک یمی موجود ناؤ تک یس زن کسان سمپرک ابھیان پروگرام پنچایتن من چلان. تہو ونکس پی کام چار چاہے اس دان تھل لاگن یا ونکس تل گوگل لونا یا مٹرن ست تلن ست بزی یا دوا پوشی باغن من یت ہان کسان پریت کن پنچایت من وت کی رجسٹریشن کر تم خاطر تل پتہ کسان تھرو کسان بورڈ طرف تلک پتہ اخ قدم یس زن آلو گاڑی سو بالکل اکمس کسانس گرس تام واتان امس کسانس بالکل زن ڈورس پہ واتان تتین کران رجسٹریشن ات ہالسٹک ڈیولپمنٹ مشنس تحت یس پروگرام ات تحت آئی گاڑی لانچ کرنے. تو پریت کس یہ یم سات کن زمین ڈورین پہ گسان یمس تہ زمیندارس سمکھان سہ بس بڑ شکر گزار ام ایڈمنسٹریشن کران کہ یوتا اصل قدم تلان تہد کسان ایڈوائزری بورڈ سہی خوش خوش سہ یم رنگ اس زمیندار تل گوگل چھمان تمس توتھی گسان اس زمیندار تھال سے کران سن گاڑی تمس توتھی واتان پریت کن گامس مزے ونکس ڈسٹرک پلوامس اکہ پاپر مکلو اس وس ترال ام پتہ راجپور پتہ پلوامس پتہ گھو شپین یہ سون اس کسان بورڈ یہ تھرو آؤٹ جموں کشمیر آمت بنانے بیس خوش قسمتی تک ممبر تم بالکل پراگریسو فارمر انٹرپرینر یعنی کہ پریت کھا والنٹری جاب ونکس پن خدمت انجام دیوان اس یہ گاڑی ان شاء اللہ رحمان یوتام میں پنہ ڈسٹرک پلوام یا ساؤتھ کشمیر کت کر بہت کھا تہ گام امہ ویک نش نظر انداز کر کہ پریت کن گامس مز واتو اور زیادہ سے زیادہ خاص کر نوجوان طبقہ کرنس رجسٹرڈ ات مزن ات کی ہالسٹک ایگریکلچر ڈیولپمنٹ مشنس تحت انکو زیادہ سے زیادہ نوجوان کیاز کہ کن ترہن یہ سا پروجیکٹ پہ آمت تشکیل دن یہ سا یہ مشن ات مجھ بالکل ان 3,000 یتھ سکل ٹریننگ دن یتن زن روزگار پید سپدن ات مجھ وی زمینداری یوت آمت یہ سا تھونے کی ات مجھ گڈ زمینداری پتہ مارکیٹنگ پروسیسنگ پیکیجنگ گو اگر اس نظر تراو یہ بن پہ 3,000 یوت کی مے باسان یہ 3,00,000 روزگار گھسہ ثابت کیاز کہ پز پٹھ گراؤنڈ لیول پہ وسہ یہ سا یہ سکیم اتران یہ گراؤنڈ لیول پہ ام سی گسان زمیندار بنا سٹرنگتھن میلے اکس زمیندارس یہ تمس پریت کن چیز سپورٹ میلے ونکس شکایت سپوز اس بنانا ژونٹ اس پونگ بنانا اس میو بنانا اس سبزی بنانا تھوڑا ون دقت مارکیٹنگ مگر ات تھومت گڈ اخ پہلو مارکیٹنگ بہت زمیندارس تہد وسات ونان کہ کنترہ کہ کنترہن بجٹن تلو سا تھی فائدہ کیاز کہ اس یہ پونسہ یہ زمیندار سن پونسہ یہ لکن ات فائدہ تلان خاص کر جموں کشمیر نوجوان گھن بروٹ کن سہ گھن سکیمن تحت سٹھا فائدہ تلان پن پان رجسٹرڈ کرن ات مجھ بالکل ٹرانسپیرنٹ ات مجھ بینکرس بنائی ات من نوڈل افسر جمس الگ کشیر الگ حال حال ایڈمنسٹر یہ سا ایل جی صوبن گو ات مجھ اگر ونی بینکچ ضرورت پی اس کہن تہ دقت کی اکس نوجوانس کہ پتہ بینک تمس گارنٹر پتہ ہک دلیل یہ دلیل یا الٹا گنتی نہ بالکل ٹرانسپیرنٹ تمس پہ آن لائن روز تہ پورٹلس پہ رجسٹریشن یعنی کہ تہد وسادت پنہ ایز اے بورڈ ممبر چھس بہ مشورہ دان اکس نوجوانس چاہے سہ ڈیری پالنس کران چاہے شیپ فارمنگ آس کران چاہے فشری فارمنگ آس کران یا سہ پروسیسنگ یونٹ ترائے یا پیکیجنگ یونٹ ترائے یا کس تہ مشینری ترائے سہ یین بروٹ کن سہ تلن ان سکیمن فائدہ اج سکیم چھ ات مز تم ان 100% بالکل سبسڈی اڑے شیت ستھ شیٹ 50% سبسڈی یعنی کہ جموں کشمیر ایگریکلچر یہ بی ون بہ تہ اخ اگر پز پہ بے روزگاری ختم کرے کان سیکٹر سہ کر ایگریکلچر گو جموں کشمیر خاطر آئی بوڑ بار اخ قدم تل بہ سمجھان ات یہ مے ونک تام وانس یہ ونک تام آمت ہسٹوریکل مشن اخ آو یہ بنانا اخ ثابت قدم چھس بہ دیوان ثابت زمیندار سندس پھلاو بہبود خاطر یہ قدم تو زمیندارس پہ بالکل بروٹ کن ین یت سکیم تحت پن پان رجسٹرڈ کر پت پہ روزن کیاز کہ پتہ ونان اس کرو مگر اس پہ پوتس دوران مگر گوڑے دپان اگر بےگار گھن گوڑے گھس گھن بالکل
اس یہ ایگریکلچر ڈیولپمنٹ پروگرام شروع کر ایل جی انتظامیہن ام سی لکن زیادہ خوشی کی یہ سہ پروگرام اس بےروزگاری پہ قوبو ہک پائت تو لڑکن خاص کر نوجوان تمہن ہک خود مختار بنائت تو ضرورت پریت کان لڑکہ کر رجسٹریشن تو بی پکن ات ست ست بہت سید منظور نیوز 18 جموں کشمیر لداخ ہماچل خاطر پامپر پہ نیوز 18 کس گراؤنڈ رپورٹس مز تہ خیر مقدم تو بہت پلوام پہ تہ میزبان بلال خان ناظرین آج سے امی ضلع پلوم کس چکورا گامس مزہ تھی وچان مے پت کن اریگیشن پروجیکٹ اخمت یہ نو وری بروٹ گورمنٹن شروع مگر پتہ چھ یہ التواس مز رومت اگرچہ یت گڈ کام بڑ تیز رفتاری سان روزمس تو مگر پتہ چھ یہ التواس مز ترامت یل کس زن یم پروجیکٹ سیت قائم کرن سیت گژھا یت چیز کریوا اراضی چکورا اور ملکہ دیہات یم گژھان سیراب مگر یہ آمت التواس مز ترانہ تم سم زن ونکس یت لکھ یا زمیندار یمن تشویش تو یمن سی کرو ات حوالس کت آز برو نو وری تروہ اس یہ پروجیکٹ تو تن پہ تروہ یہ اتھے کن پوس تہ تروی سوری کی تروکن مگر اڑوتی تروکن ارے یت کام دوبارہ لگہ ہا یہ تر ٹور گام بروٹ کنت یہ سا یہ ام سن گھان سیراب تو ات پہ کل تہ مگر تمن یہ آب سہولیت کھین ارے یہ چالو گا ممکن گھان سی گام آباد تو اچھا گورمنٹس اپیل کران زی یہ گوس فل فور بی یون چالو کر ات کرو یہ گورمنٹن سٹاٹ پتہ وریس کھنڈس لوجو ات کم پتہ چھ ترت تو یہ سا یہ ون تل پتہ پرسانا وسانا یہ گا دنیا سے آب گھا دنیا آباد تو تقریباً ریج پور پہ تالا گاتہ ووسر ہوبر کویل یہ کر سی گام آباد وی ات گم لاگن بی کیا ات گم لاگن سی گان آباد یت پروجیکٹس گئی کال یت گئی لگ بھگ دہ وری یہ بنس یہ ات نا پانچ سیکشن گمت زمیندار پریشان یت گو کال اگر نہ یہ پروجیکٹ تیار کرن تیل ترین پن زمین واپس ناظرین تہ وچھو اس زن ونکس یہ اریگیشن پروجیکٹ نو وری بروٹ تقریباً شروع یتن کورمت چکورا پلوامس مز مگر یہ پتہ التواس مز ترومت یل کہ زن ونکس تہ یت لکھ یژان کہ یہ پروجیکٹ گوس شروع گژھن یمن چھ یت پیٹھ زمین تہ نمت اور زمین معاوضہ تہ دتمت کی تو یہ اوسمت بوڑ پروجیکٹ یتن گورمنٹس یت ہرکن کریوا کریو زن زمین سو سیراب کرن اور ونکس تہ زمیندار پیاران پتم وریو پہ پیاران ان کی یت پروجیکٹس لگہ کم اور یہ زن ونکس آب سہولیات آپوشی ہن سہولیات یت علاقس یا چکورا یا باقی گام ہر وڑ زن زمین ساس بدو زمین کنال زمین اراضی سا گھا سیراب مگر یم سات یہ التواس مز آو تراؤن یت کن لکن یا یتک زمیندار یمن تشویش ات مز کی یمن زمین تہ نمت تمیک معاوضہ تہ دن اور ست ست زن یت پہ پوس لوگمت سہ ونکس تہ ضائع کیاز کہ یہ پروجیکٹ ترو گورمنٹن اتھے کن التواس مز امید کرو ظاہر یہ زن ارباب اقتدار تم تھائن یہ چیز مد نظر اور یہ پروجیکٹ یہ دوبارہ چالو کرنے یت پہ یہ کام کرنے اور یہ قائم کرنے اور یم سیت زن زن ونکس یہ علاقہ یہ گھہ یمچ علاقہ اراضی گھہ یہ گھہ سیراب بلال خان نیوز 18 چکورا پلووم دنیا میں